مگر وۄنۍ زَن دَپہِ ہا کانٛہہ وۄنۍ گژھٕ بہٕ اَمہِ بَجاے گژھٕ بہٕ کوٚت اجمیٖر غریٖبَن ہُنٛد حج اجمیٖر گژھوا؟ ہے مےٚ نہ حظ چھِ طاقتٕے مولوی صٲب، بہٕ حظ چھُس یہِ کَران لۄکُٹ حج، ہُہ گوٚو بوٚڑ حج، کٲشِر چھُ لۄکُٹ حج کَتہِ حظ؟ اجمیٖر اِنا لِلہِ وَ اِنا اِلیہِ، اَکوے گَرٕ یَتھ طواف ہٮ۪کو کٔرِتھ، حج نہٕ مکہ المکرمہ بغٲر بیٚیہِ کُنہِ جایہِ، اگر مدیٖنَس اَندَر بیٚہِتھ ژتجیہوٲنی دۄہَن پرٛٮ۪تھ کانٛہہ نٮ۪ماز پَرِ مسجِد نبویَس منٛز، حج وۄتھان اَکھ مکان تہِ، جاے تہِ مُقرر، دۄہ تہِ مُقرر، عمل تہِ مُقرر، طریٖق تہِ مُقرر، پنٛنہِ عقلہِ خۄش، پنٛنہِ عقلہِ سورُے حج چھُ یِوان کَرنہٕ مکہ المکرمہَس اَندَر، یِتھ نہٕ غلط فہمیٖن شِکار گٔژھِو، سُہ گوٚو بدقٕسمت یُس حج کَرنہِ گژھِ مکہ المکرمہ پَتہٕ واتہِ نہٕ مدیٖنَے مُنَوَرہ، پَتہٕ واتہِ نہٕ مدیٖنَے، کیٛازِ اَخرمہِ کعبہ بیٛاکھ تَتیُک حرمہِ مُبارک، غلط فہمی چھِ پھٲلناونہٕ یِوان، مگر دیٖن ہیٚچھ تو یہِ چھو خٲر کٲہی، حج چھُ سورُے نَکھٕ وَسان مکہ تُل، اللہ تعالیٰ بَچٲیِن کانٛہہ پیوٚو بٮ۪مار، یہِ ہیوٚک نہٕ مدیٖنہٕ گٔژھِتھ کینٛہہ، أمۍ سٕنٛدِس حجَس پیوٚو اَثر کینٛہہ، ہیٚچھِو دیٖن، بہٕ چھُس وَنان مدیٖنہٕ مہٕ گٔژھِو، سون کرٛیہ نٮ۪ماز چھُ فُت پھُت کَران، آخر مےٚ کعبہ بیٛاکھ تَتیوٗ حرمہِ مُبارک، اَل شاہِ رِسالت چھُ یی فرمان مدیٖنَس، بیٚیہِ نات خانَن اوس دوٚپُن یِم چشمہٕ لوسَم نوٗرِ وَتہِ ہِنٛز گَردِ مُبارک، پروردِگارا مےٚ چھِ یِمَن چشمَن سرمہٕ باسان، بہٕ پَکہٕ ہا تَمہِ وَتہِ، ییٚمہِ وَتہِ قدمہِ مُبارک ترٛٲمٕتۍ جِنابِ محمد رسول اللہ، یِم چشمہٕ وٕچھان نوٗرِ وَتہِ ہِنٛز گَردِ مُبارک، ہا عرشِ والا ہا فرشہِ کٮ۪ن دِت تار مدیٖنَس، ہا عرشِ والا ہا فرشہِ کٮ۪ن دِت تار مدیٖنَس، یہِ ووٚنُس اِسلام آبادٕکۍ نعت خانَن، مولوی صٲبَن کیٛاہ ووٚنُس؟ مولوی اَنوَرَن دوٚپُن یِم چشمہٕ لوسَم نظرٕ دِوان ہاو نا گژھٮ۪کھ حظ یَتھ جماعتَس مہربان، یِم چشمہٕ لوسَم نظرٕ دِوان ہاو نا تِم سَروٕ وٕچھ یِم گٔمی سرشار مدیٖنَس، تِم سَروٕ وٕچھ یِم گٔمی سرشار مدیٖنَس، بیٚیہِ کیٛاہ وٕچھکھ؟ مسجِدِ نبوی وٕچھنہِ گژھان یا مُسلمان، ہے صبح نیت تھٲیزیو یِہوٚے، أسۍ گژھو مسجِدِ نبوی، پَتہٕ کَرو روضہِ پاکٕچ تہِ زِیارت، مزارِ بقیٖہٕچ تہِ زِیارت، پَتہٕ وٕچھو جبلہِ احد تہِ اِنشاء اللہ، مگر نیت کیٛاہ تھٲیِو؟ مسجِدِ نبوی وٕچھنہِ گژھان یا مُسلمان، فانی بَنے می فان جانو پان مدیٖنَس، رۄبا مسجِد نبوی چھُ پوٚز مگر سۭتۍ تَتھ منٛز چھُ بے شیخ حضرتَن ہُنٛد، تَتھ منٛز چھُ بے شیخ حضرتَن ہُنٛد قبرِ مُبارک، تَتھ منٛز چھُ بے شیخ حضرتَن ہُنٛد قبرِ مُبارک، تاروزِ جزا رحمت کی آثار مدیٖنَس،
عوض جزا رحمت کی آثار مدین یل نہ طاقت گو تو پہ ژس کر رکھ نیر کر ہوش انور توش فراہ موش مو کر رضا عرش والی تشواریا یمن واریا تما مگر سو شک تما جمع یمن کرہن مال شو واللہ فت فت کرار یت پڑ انور سبس واریا بے کراری اس یت چھ سار دی بے کراری کر وشنائی میں بیت اللہ پروردگار کر وشنائی میں قبر مبارک پروردگار کر وشنائی میں مسجد نبوی مگر من کروش انور توش فراہ موش مو کر رضا در خواب گسہا یا پکن بیدار مدین در خواب گسہا یا پکن بیدار مدین کیا تت منچو تام ڈاپ ترویر ساد پل مس دو تت منچو تام ڈاپ ترویر ساد پل مس دو تاروز جزا رحمت کا برہان مدین تاروز جزا رحمت کا برہان مدین